ماہِ رمضانس منٛز، آز چھِ زیادٕ پہم دپان زٕ ژور تسبیح پٔرِو۔ کٔژ تسبیح؟ تُہۍ چھِوا؟ ژورے چھَنہٕ یِم پرٕنۍ، یِم چھِ تھاونہِ کنٹِنیو کٲشِر پٲٹھۍ۔ پران چھِوا تسبیح، تہجدس چھِوا پران سُہ تسبیح تراویح؟ کرٛٮ۪کھ ہا چھِوا تتھ منٛز دِوان؟ کیٛاہ؟ لا الہ الا اللہ ونستغفر اللہ ونسألک الجنۃ ونعوذ بک من النار۔ یِہوٚے چھُ یہِ حدیث تہِ فرمومُت جناب محمد۔ ییٚلہِ دوٚپُکھ، یہِ تہِ چھِو کران غلطٕے۔ اہن، دٔلیٖل کیٛاہ، غلط کیٛازِ چھُ؟ دپان حض چھا کُنہِ، بہٕ چھُس دپان ؤلِو بوٗزِو تُہۍ۔ اہلِ مکہ ییٚلہِ تراویح پران ٲسۍ، کیٛاہ ٲسۍ پران؟ ہے، کتھ کر سا؟ کیٛاہ ٲسۍ پران؟ دپان ییٚلہِ تِم ژور رکعت ٲسۍ پران، پتہٕ ٲسۍ کینٛہہ کران طواف کعبہ ژورو پتہٕ۔ تُہۍ مستحب چھُو نا، مستحب چھُ ییٚلہِ تُہۍ ژور رکعت مۄکلٲیِو، پتہٕ بِہِو، پتہٕ ییٖتِس کالس کٔرِو تُہۍ قرار، ییٖتِس کالس تُہۍ گۄڈٕنِکۍ ژور رکعت، تِہنٛزٕ ژور رکعت کِژھ آسن؟ ہے، توجہ دِسا، توجہ۔ تِہنٛز کِژھ آسن ژور رکعت؟ دپان ییٚلہِ تِم پران ٲسۍ ژور، پتہٕ کتھ ٲسۍ کیٛاہ ٲسۍ کران؟ طواف۔ بیٚیہِ ٲسۍ کران تلاوتِ کلام۔ ژےٚ کٔمۍ ووٚنُے ژٕ پَر ژٕ؟ ییٚلہِ ژٕ تہِ مۄکلاوکھ ژور، اگر ژےٚ تسبیح چھُے غرض چھُے، ژٕ تہِ کر تہٕ تلاوت، ژٕ پر تہٕ نفل۔ تُہۍ چھا توجہ؟ ژٕ پر تہٕ درود۔ ہاں، ییٚلہِ نہٕ تتھ سۭتۍ تہِ چھے برابردی، ژٕ پر تہٕ قرآن۔ تُہۍ چھا توجہ؟ اوے چھُ حدیث مبارک فرمومُت جناب محمد، ییٚلہِ ماہِ رمضان واتہِ، ورد کٔرِو، لا الہ، لا الہ، ونسألک الجنہ، ونسألک، اللہم انی اسألک۔ تُہۍ چھا توجہ مےٚ کُن؟ لا الہ الا اللہ ونستغفر اللہ، لا الہ الا اللہ کٔرِو ورد امیُک، استغفر اللہ تعالی ربی من کل ذنب واتوب الیہ واسألہ ونسألک الجنہ، اللہم انی اسألک ونسألک الجنہ ونعوذ بک من النار۔ یہِ چھُوا پرُن؟ اللہم اجرنی من النار۔ نبی صٲب فرموو، یِمن ژورن کامٮ۪ن ہُنٛد، ژورن تسبیحن ہُنٛد کر زیادٕ یتھ رٮ۪تس منٛز ورد۔ ژٕ کتھ منٛز اوسُکھ پران؟ تسبیح تراویح منٛز ووٚنُتھ ہا ژےٚ یی۔ بیٛاکھ حدیث مبارک چھُ، یُس ترٛیٚیہِ وِلہِ پران چھُ، یا ارحم، ترٛیٚیہِ وِلہِ چھُ ونان خۄدایس کُن، یا ارحم، اے رحم کرن والہِ خۄداے، اے رحم کرن والہِ خۄداے۔ فرماوان رۄب چھُ دپان، یو، ون وۄنۍ کیٛاہ گژھی، بہٕ کرے عطا۔ ون وۄنۍ کیٛاہ گژھی، بہٕ کرے۔ تُہۍ تھٲیِو جٲری تہٕ سٲری تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ 750 ؤری امیر کبیر سٕنٛدِ پٮ۪ٹھ ییٚتہِ کٔشیٖرِ منٛز اسلام حض گٔے۔ تُہۍ چھا توجہ؟ تَنہٕ پٮ۪ٹھ روٗز یہِ تسبیح چالوٗ۔ توجہ چھا مےٚ کُن؟ تَنہٕ پٮ۪ٹھ چھُ روٗدمُت ییٚتہِ۔ مےٚ دیٖتو، میٛانہِ کُن چھُو خۄدا، ییٚتہِ ما اگر بہٕ کانٛہہ 30 وُہُر، 50 وُہُر تُلان، 100 وُہُر، 100 وُہُر تُلان بہٕ تھوٚد، یُس نا 100 وُہُر آسہِ، تٔمِس دَپہٕ بہٕ، یہِ تسبیح ہسا چانہِ برونٛٹھ کِنہٕ یَنہٕ پٮ۪ٹھ ژٕ آکھ تَنَے پٮ۪ٹھ؟ سُہ کیٛاہ وَنہِ؟ ہے، کَتھ کر سا، سُہ کیٛاہ وَنہِ؟ أمِس وَنو، یَنہٕ پٮ۪ٹھ مولانا داوودی آو آز پَرنہِ، تَنَے پٮ۪ٹھ آیا تسبیح کِنہٕ تَمہِ برونٛٹھ؟ دوٚپُن، تَمہِ برونٛٹھ۔ دَپوس، یَنہٕ پٮ۪ٹھ رضوی آو آز پَرنہِ، اس سے پہلے تسبیح تھی یا اس کے بعد آئی؟ دَپان، تَمہِ برونٛٹھ۔ بہٕ چھُس دَپان، ییٚلہِ خان صٲب اوس واز پَران، تَمہِ برونٛٹھ کیٛاہ؟ غلام محمد صٲب اوس واز پَران، ڈاکٹر قاضی نثار صٲب اوس واز پَران، رحمہ اللہ۔ تَمہِ برونٛٹھ اوسا کِنہٕ تَمہِ پَتہٕ؟ دوٚپُن، نہ حض، تَمہِ برونٛٹھ۔ دَپان، یہِ اوس امیر کبیر سٕنٛدِ پٮ۪ٹھَے۔ سبحان اللہ۔ ؤنِو سٲری رحمت اللہ۔ آزے وۄنۍ نٔے فتوا نیرن تہِ، مِشیٖن بنے نہٕ نَیہِ، تیٚلہِ کیٛاہ بنے؟ مجھے معاف کرنا۔ تُہۍ چھا توجہ مےٚ کُن؟ اَسہِ یُس اسلافو وۄنۍ طریٖقہٕ دیُت، دوٚپُکھ، وۄنۍ ییٖتِس کالس بِہِو، ہاں، یہِ ہورٕ یورٕ نٔژِو، توٚتام کیٛاہ پٔرِو؟ تسبیح تھویس، ناو کیٛاہ تھویس؟ تسبیح تراویح۔ نہ، تُہۍ وٕچھِو، اَتھ منٛز چھُ سورُے توحیٖد بٔرِتھ، سورُے کلامِ ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ، یا مقلب القلوب والابصار، یا خالق اللیل والنہار، نور قلوبنا بنور معرفتک۔ یعنی نور قلوبنا بنور معرفتک، یا عزیز یا غفار، یا کریم یا ستار۔ تُہۍ چھا توجہ؟ یا حلیم یا غفار چھُنا پران؟ ہاں؟ اتھ وٕچھِو تُہۍ، رچھِ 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 منٛز چھِ بس تعریٖف ذاتِ پاکِ حضرتِ۔ آز چھُس گوٚژھمُت بر سیدِ عالم صلوات۔ اللہم صل علی سیدنا محمد وعلی آل سیدنا محمد واصحاب سیدنا محمد وبارک وسلم۔ چھُنا پران؟ یہِ گوٚو درود رسول کریمس۔ دپان، یہِ ہن کیٛازِ چھُ اوس پران؟ بہٕ چھُس دپان، تِمن عبادتن کُس تاوان پیٚیہِ، یِمن نہٕ محبت نبی سۭتۍ آسہِ، تِم چھِنہٕ کُنے لگان۔ ہے، کتھ کر سا، تِم چھا لگان؟ تِم عبادت چھا لگان کُنے، یِمن نہٕ محبت نبی آسہِ صلی اللہ علیہ وسلم؟ دپان کیٛازِ؟ بہٕ چھُس دپان، 82 جاین چھُ اللہ تعالیٰ دپان قرآنس منٛز، یا ایھا الذین، یا ایھا الذین۔ نمازِ ہٕنٛز وٲرۍ وٲژ تہٕ یا ایھا الذین آمنو۔ ماہِ رمضانٕچ وٲرۍ وٲژ تہٕ یا ایھا الذین آمنو۔ زکوٰۃ دِنٕچ وٲرۍ وٲژ تہٕ یا ایھا الذین آمنو۔ اہن حض میانہِ نبی خۄداے پتہٕ دوٚپُن سارنٕے یِوان، یا ایھا الذین آمنو، یا ایھا الذین آمنو، یا ایھا الذین آمنو۔ دوٚپُن، ییٚلہِ نبی سٕنٛز وٲرۍ وٲژ۔ ہاں، بولو سب یا رسول اللہ۔ ییٚلہِ نبی صٲبٕنۍ وٲرۍ وٲژ، اتہِ ووٚن نہٕ خۄدایَن یا ایھا الذین آمنو، دوٚپُن، ان اللہ وملائکتہ یصلون علی النبی یا ایھا الذین آمنو۔ یو، ماہِ رمضان چہِ روزن ہٕنٛز شروٗعات کٔروٕ تۄہہِ، مگر دروٗدن ہٕنٛز شروٗعات کٔر ہے۔ پانے، تہنٛدیو ملکو پانے۔ یا ایھا الذین آمنو، ییٚلہِ وۄنۍ بہٕ کرٕ یہِ، خۄدا دپان، ییٚلہِ وۄنۍ بہٕ کرٕ یہِ عبادت، ژےٚ کۭژاہ ٹٲٹھ گژھی آسٕنۍ؟ ییٚلہِ میٲنۍ ملک کرن، ژےٚ کۭژاہ ٹٲٹھ گژھی آسٕنۍ؟ لہذا میانہِ جوان، میانہِ بزرگ، بہٕ ونَے زُو، کلامِ رسول صلی اللہ علیہ وسلمس کر رٲچھ۔ کامیٲبی اگر ژھانڈان چھُکھ دُنیا و آخرتس منٛز، بس أتھۍ منٛز چھے، سُہ گوٚو محبتِ خدا، محبتِ جناب محمد رسول اللہ۔